ہتاے فلک، مےٚ کُس چھُ ژےٚ ورٲے وۄنۍ؟ ژٕ چھکھ مےٚ تہٕ بہٕ چھُسے ژےٚ۔ چانہِ موٗجوٗب پیٚیہِ نہٕ مےٚ کینٛہہ تہِ کرُن۔ مےٚ چھُ چانہِ موٗجوٗب سُہ پننہِ شوقہٕ اوٚنمُت۔ میٲنۍ فلک نیرِ ہا خانٛدرُک دۄہ سُہ لہنگا لٲگِتھ، یُس نہٕ عرفانس پسنٛد آسہِ۔ ہتاے، لہنگا کۄسے کتھ چھےٚ؟ ہتاے عرفان، چٲنۍ کتھ ہا چھِ پوٚز۔ یِتھ پٲٹھۍ ژٕ مےٚ وٕنکٮ۪ن چھُکھ یوٗت محبت کران، یِہے محبت کٔرۍزٮ۪م خانٛدرٕ پتہٕ تہِ۔ ہاے، گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ ییٚمہِ غریٖبی تہِ چھُنہ زولمُت جِگر۔ یَتھ منٛز گژھنو وۄنۍ أڑۍ رِشتہٕ دار روٗشِتھ تہِ۔ ہُمَن پرٛژھُن، اَسہِ پرٛژھُکھ نہٕ کِہیٖنۍ۔ وَلہٕ سا وۄنۍ، اَتھ کَرو سونٛچ سَمٕجھ، کینٛہہ نَتہٕ کینٛہہ کَرو۔ وٕچھو، کیٛاہ حِسابا روزِ۔ اَدٕ سا پانہٕ۔ چھُنہ صلاح؟ وٕنکٮ۪س چھُس بہٕ مقبر کِنی۔ بہٕ پَرٕ أمِس راجَس فاتح، بیٚیہِ دِمَے بہٕ أمِس خۄش خبرا۔ گیٹ تہِ چھُ یَپٲرۍ۔ میانہِ خۄداے۔ اگر سا۔ اوکے۔ راجے، آز ہسا خۄش گٔمٕژ۔ کیٛازِ؟ دَپان ٲسٕم نا، ییٚمہِ ساتہٕ أمِس کورِ مٲنٛزِ راتھ آسٮ۪م، تَمہِ ساتہٕ نَژٕ بہٕ، گٮ۪وٕ بہٕ۔ راجے، وۄنۍ تَمہِ ساتہٕ چھِ أسۍ صُبحَس مٲنٛزِ راتھ۔ وۄنۍ نَژِ پانَے، گٮ۪وٕ پانَے۔ ہے وۄنۍ توٚت وعدٕ چھِ مےٚ یاد پٮ۪وان، یِم وعدٕ کٔرمٕتۍ ٲسی۔ دوٚپُتھ، ییٚمہِ ساتہٕ أمِس کورِ خانٛدر آسہِ، بہٕ نَژَس تہٕ گٮ۪وَس تہِ۔ تِم کوٚت گٔے؟ أمِس کورِ کُسٕے چھُ ژےٚ سِوا؟ راجے، یہِ ژےٚ ووٚنمُت اوسُتھ، تِم وعدٕ ہے کٔرۍ مےٚ پوٗرٕ پَنٕنۍ۔ وۄنۍ ژٕ تہِ کَری۔ دوٚپُتھ ہے بہٕ کَرٕ پانَے، بہٕ نَژٕ گٮ۪وٕ أمِس کورِ۔ وعدٕ پاو یاد پوٗرٕ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ کوٗر وارٕ کارٕ پَنُن گَرٕ نیرِ، تَمہِ ساتہٕ کُس بارَن تھاو یَتھ پٮ۪ٹھ دِلَس؟ تَمہِ ساتہٕ نَے گژھٮ۪م برداش۔ بہٕ گژھے پٔزۍ پٲٹھۍ تَمہِ ساتہٕ پرژھُن۔ بہٕ کَمے منہٕ کَرٕ أمِس رۄخصت، أمِس کورِ؟ بہٕ گژھٕ پٔزۍ پٲٹھۍ پرژھُن۔ مےٚ نَے نہ چھُ پَتھ کانٛہہ تہٕ نہ چھُم برونٛٹھ کانٛہہ خۄدایَس سِوا۔ بہٕ کَسٕے وَنہٕ پَنٕنۍ یِم حالہِ دِل؟ پٔزۍ پٲٹھۍ ہے توٚرُم آز فِکرِ۔ زانہِ آسہِ سُے، ییٚمِس یہِ سِرٕ بوج پَنُن راوان چھُ۔ پٔزۍ پٲٹھۍ ہے چھُ سُہ پرژھُن گژھان۔ میانہِ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ غریٖبَس کٔرۍزِ رحمتٕچ نظر، کیٛازِ ژٕ چھُکھ غفوٗر رحیٖم، رحم کرن وول۔ بیٚیہِ کٔرۍزِ ساروی کھۄتہٕ میانہِ خۄداے أکِس یتیٖمَس دِزِ صبر، کیٛازِ یہِ یتیٖم چھِ بِچارٕ آسان پرژھیوٚن، یہِ چھُے نہٕ آسان ہورٕ تہٕ نہٕ یورٕ۔ میانہِ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس پٮ۪ٹھ کٔرۍ زِ رحم۔ پننہِ یٲری کٔرۍ زِ میانہِ بڑِ خۄدایہِ یِمن، کیازِ یِمن چھِ بِچارٮ۪ن آسان بس ژےٚ پٮ۪ٹھ پژھ تہٕ آش۔ راجے، راجے، رۄبس نے اوس نہٕ منشہِ أمِس فلکُن چانہِ أچھ یہِ خانٛدر وٕچھنُک۔ بہٕ ہا چھُس سونٛچان، اگر ژٕ زِندٕ آسہٕ ہَکھ، ژٕ کۭژاہ وِسان آسہٕ ہَکھ، ژٕ کۭژاہ اَسان تہٕ گِنٛدان آسہٕ ہَکھ، مگر اوس نہٕ رۄبَس یہِ منشہِ۔ یہِ ہا ژےٚ مےٚ راجے ووٚنُتھ نا، تہِ ہا کوٚر مےٚ سورُے پوٗرٕ۔ مےٚ نے تٔر نہٕ تٔمِس فلک کورِ کانٛہہ تہِ پرگی۔ اچھا بیٚہہ خۄدایَس حوالہٕ۔ عرفان، ژٕ کیٛازِ چھُکھ وَدان؟ کیٛازِ چھُکھ اوٚش ہاران؟ ژےٚ کیٛاہ دٔلیٖل گٔے؟ بہٕ چھُس اَمہِ موٗجوٗب وَدان۔ تہِ چھا؟ ژٕ آیَکھ عرفانَس برٛونٛہہ کَنہِ مہرِنۍ بٔنِتھ۔ مےٚ نہ چھُنہٕ یقیٖنٕے گژھان، سٲنۍ خواب ہیٚتۍ نا پوٗرٕ گژھٕنۍ۔ تَوَے حظ چھُس اوٚش ہاران۔ اہن عرفان، چٲنۍ کتھ حظ چھِ پوٚز کہِ سٲنۍ خواب ہیٚتِن پوٗرٕ گژھٕنۍ۔ اَسہِ تہِ تُج سختی واریاہ اَتھ محبتس منٛز۔ فلک، ژےٚ چھُے میون قسم۔ تَلے مہ وَد۔ وٕنکیٚسٕے اوس اَسنُک ٹایم۔ اَسہِ کۭتیٛاہ ستم پیٚیہِ تُلٕنۍ یَتھ محبتَس منٛز۔ یہِ چھُ حقیٖقت فلک۔ مےٚ نہ چھُنہٕ وٕنہِ تہِ یقیٖنٕے گژھان۔ فلک آیہِ مےٚ برٛونٛہہ کَنہِ مہرِنۍ بٔنِتھ۔ مہ وَد، عرفان، مےٚ چھُے قسم۔ ژٕ وَن تہٕ مےٚ، ژےٚ آیے یہِ پسنٛد؟ اہن عرفان، مےٚ آو یہِ پسنٛد۔ بیٚیہِ ما چھُے ضوٚرَتھ کینٛہہ؟ نہ، بس، مےٚ چھُ ٹھیٖک۔ اگر بیٚیہِ تہِ ٲسی اَنُن کینٛہہ، مےٚ کٔرۍ زِ فون۔ ٹھیٖک چھا؟ ٹھیٖک حظ چھُ۔ عرفان، یَپٲرۍ ہا گوٚو ژیر تہٕ مےٚ ہا گوٚو یہِ ٹھیٖک۔ وۄنۍ نہ چھُنہٕ مےٚ یہِ کَرُن ایٚکسچینٛج ویٚکسچینٛج کِہیٖنۍ ما؟ نہ، ژےٚ تہِ چھُ یہِ ٹھیٖک تہٕ تھاو ژٕ، وَلہٕ وۄنۍ تھاو بیگَس منٛز۔ اَدٕ بَر ژٕ بیگَس منٛز تہٕ۔ چینٛج تہٕ وَلہٕ أسۍ نیرو۔ اَدٕ سا کینٛہہ چھُنہٕ۔ تھاو بیگَس منٛز تہٕ پَکناو، ژیر گژھِ۔ نیر کَڑ ژٕ تیٖتِس کالَس گٲڑۍ۔ ییٚکیٛاہ بہٕ کَڑٕ گٲڑۍ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک چھِ۔ اَصٕل پٲٹھۍ چھِو حظ؟ گوٚبرا، مےٚ وَن تہٕ، ژےٚ کیٛازِ سوٗزُتھ مےٚ یہِ ژوٚٹ حظ؟ بے ادبی لالا معاف۔ مےٚ اوس ژےٚ اوسُے پرچہِ دیُتمُت، سُہ چھُ نِکۍ راورومُت۔ بہٕ اوسُس چون فون نمبر ژھانڈان۔ یہِ گوٚو واریاہ اَصٕل، ژٕ آوُکھ یوٗرۍ۔ وَن تہٕ مےٚ لالا، کیٛاہ کیٛاہ آیٹم چھِ ژےٚ تھاوُن؟ بہٕ لیکھٕ تہٕ بہٕ سوزے ژےٚ۔ ہتا رۄب میون کٔرِنَے یہِ برکت یَتھ دُکانَس، بیٚیہِ کٔرِنَے یہِ خانَس۔ ژےٚ چھیا پَے گوٚبرا، مےٚ ہا ووٚن فلک کورِ، ژٕ گژھ ژارَن گام عمر بیکریَس نِش، سُہ ہا چھِ ژوٚٹ صاف بَناوان۔ تَوَے پیوٚم یوٚتَتھ یُن۔ لالا، یہِ چھِ صحیح۔ تٔمۍ چھِ وٕچھمٕژ ییٚتہِ ژوٚٹ۔ ییٚلہِ اَتھٕ آسہِ صاف، یہِ چھُ ووٚنمُت پرٛانیو، ییٚلہِ اَتھٕ آسہِ صاف، تیٚلے چھِ خریٖدار یِوان۔ وَن ژٕ لالا، کیٛاہ کیٛاہ آیٹم چھِ ژےٚ تھاوُن؟ بہٕ لیکھٕ۔ بوز گوٚبرا۔ وَنان گژھِ۔ لالا، بیٚیہِ ما چھِ کینٛہہ ضوٚرَتھ؟ ہتا خۄداے میون تھٲینَے آباد، ہے کٔرنَے آباد۔ ہے یٲری پَنٕنۍ کٔرنَے، باقٕے نہ چھُم نہٕ ضوٚرَتھ کینٛہہ، یُتُے چھُم ضوٚرَتھ۔ ژٕ کر کٲم لالا، ژٕ نیر، ژٕ وات گرٕ، بہٕ یِمہٕ اوٚڑ گٲنٛٹہٕ گٔژھِتھ، بہٕ بَرٕ گاڑِ منٛز مال، بہٕ واتناوَے ژےٚ آرام سان۔ اَدٕ ہا گوٚبرا ووٚنمَے حظ، کینٛہہ نہ چھُنہٕ پَرواے۔ نیر خۄدایَس حوالہٕ۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ، رۄب تھٲینَے وارٕ تہٕ کارٕ، یٲری کٔرنَے۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ، ہہ؟ بہٕ گژھٕ أمِس علی محمدَس نِش تہِ۔ ژٕ یپان ما چھِ أمِس عرفانس کینٛہہ؟ کۭتیاہ فون کٔرمِس، دوٚپمَس تپٲری ییٖزِ، أسۍ وٕچھو کیٛاہ کرو تہٕ کیٛاہ ترٛاوو۔ ذٲتی چھُس نہٕ یژھان کینٛہہ، گۄڈٕ کیٛاہ وَنہِ اِنسان یِمن أزکٮ۪ن بچن؟ یِمن کُس ٹینشن چھُ؟ السلام علیکم۔ وعلیکم السلام۔ اچھا، مےٚ وَن تہٕ حمید صٲب، مازُک کیٛاہ کوٚرُتھ ژےٚ وۄنۍ؟ عبدالغنی، تۄہہِ کیٛاہ پیٚیو یور ضروٗرت یِنۍ؟ مےٚ چھُ چانہِ خٲطرٕ تھوٚومُت آمہٕ دۄنٛد وُژھ۔ بہٕ ہٮ۪کہٕ تُہٕنٛدِ خٲطرٕ کینٛہہ تہِ کٔرِتھ۔ عبدالحمیدا، ژٕ چھُکھ وَنان چٲنۍ کیٛاہ ٲس یور یِنٕچ ضروٗرت؟ بوز، گرِکِس خانٛدارَس چھِ 10 پریشٲنی آسان۔ مےٚ دوٚپ خبر یاد ٲسیا نہ ٲسیا، تَوَے پیوٚو مےٚ یوٚتَتھ یُن، باقٕے نہ گوٚبرا کِہیٖنۍ۔ تۄہہِ مہ ہیٚیِو مازٕچ کٕہٕنۍ تہِ ضروٗرت۔ تۄہہِ تُہٕنٛدِ خٲطرٕ دِمہٕ بہٕ، کوٗتاہ تہِ ماز گژھِ، سُہ دِمہٕ بہٕ حظ۔ ہتا مےٚ حظ چھےٚ، وٕچھِو، اِنسان کیٛازِ چھُ اِنسانَس نِش گژھان؟ یِمنٕے دٔلیٖلَن ہِنٛز چھِ آسان پَے، کُس اِنسان کَمہِ حِساب چھُ۔ اَمے حِساب آو بہٕ یوٚتَتھ۔ تہٕ وۄنۍ حظ چھِ کَتھ کہِ خۄداے تھٲینَے میون آباد، کٔرنَے یٲری ژےٚ تہِ۔ تہٕ تِژھٕے یٲری کٔرِنۍ، یِژھ میٛانہِ کورِ کٔرِنۍ، تِژھٕے کٔرِنۍ پرٛٮ۪تھ کٲنٛسہِ غریٖبَس۔ تہٕ اَدا بیٚہو، تہٕ ماز ہا سوٗزِ وۄنۍ پانَے توٗرۍ۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ، ہہ؟ بیٚہہ سا رۄبَس حوالہٕ۔ وۄنۍ چھُ سۄنہٕ چیٖز، یِم تہِ سوزو گرٕ۔ گۄڈٕ دوٚپ أمۍ پانَے، بہٕ اَنَے توٗرۍ، واتناوَے توٚتُے۔ اے رۄبا۔ شاید آو۔ کیٛاہ تام صدا چھُ اورٕ گژھان۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ أمِس ٹٲٹھِس؟ آو لوفر۔ ووت بہٕ پرٛٲنِس مکانَس پٮ۪ٹھ۔ خبر ییٚتہِ کیٛاہ کَرُن چھُس۔ ٹاٹھیا، ژٕ وَن تہٕ، باغے ٲسٕے ژےٚ، باغے ٲس گرٕ۔ اچھا۔ تَتہِ دوٚپُکھ ٹوٹھ چھُے ووٚتھمُت پرٛٲنِس مکانَس پٮ۪ٹھ، ییٚتہِ کیٛاہ اوسُے ژےٚ کَرُن؟ یہِ تہِ کیٛاہ چھَنہٕ تۄہہِ أزکٮ۪ن بَچَن خبر کیٛاہ چھُ آسان کَرُن؟ اگرے خانٛدر أسۍ نٔیِس مکانَس منٛز نِمو، تَتے جایہِ ژھۄچَر، ییٚتہِ پٮ۪ٹھ کۄلٹہِ تام واتہِ تَتہِ گرٛکھ۔ تور چھِ یِم VIP پٔژھۍ چھِ نا، ٹھیکہٕ در چھِ، یِم افسر وفسر یِن، تِم یِن توٚتُے پٮ۪ٹھ۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ، یَتھ چھِ فونَن پٮ۪ٹھ فون یِوان۔ توٚتَتھ چھِ اَسہِ واتان یِم افسر وفسر یِم چھِ، تِم نِموکھ أسۍ توٚتُے نٔیِس مکانَس پٮ۪ٹھ، یا یِم ٹھیکہٕ در ویکہٕ در۔ البتہٕ یُس بقایا پبلِک چھُ، پبلِک ہا یی واریاہ۔ وۄنۍ چھے پتہ، وۄنۍ ما چھُ بازر درٛامُت، یہِ گوٚو نہ ہوٹلَس تام چھُ گژھان۔ تہٕ تَمے موٗجوٗب اوٚن مےٚ یہِ پرٛٲنِسٕے مکانَس پٮ۪ٹھ۔ ییٚتہِ اگر گرٛکھ وکھ وۄتھِ، اَتھ منٛز حظ چھِ خانٛدرَس منٛز وۄتھان، اَتہِ کیٛاہ وَنَکھ لُکَن ہٕنٛدِس بَچَس؟ سُہ چھُ آب دِوان بٔرِتھ یا بقایا ژھۄٹھ چھُ، اَتہِ چھُنہٕ اَتھ خانٛدرَس منٛز چَلان کِہیٖنۍ۔ تَمے موٗجوٗب نیوٗ مےٚ پرٛٲنِسٕے مکانَس منٛز۔ تہٕ وۄنۍ وٕچھو أسۍ یہِ ٹٮ۪نٛٹ کۄکُن لاگو، اَمہِ موٗجوٗب بُلوومُت۔ وۄنۍ حظ یہِ شَڈٕ کۄکُن بَناوو، بقایا اخراجات، تَمہِ موٗجوٗب اوٚنُکھ اَسہِ بُلٲیِتھ یوٗرۍ، نظر چھِ دِنۍ یَتھ۔ اَدٕ اَصٕل ہا کوٚرُتھ ٹاٹھیا۔ نہ، بہٕ تہِ اوسُس سونٛچان، تی ٹوٹھ کیٛاہ کَرنہِ آو۔ ژےٚ چھُے سُہ دیُتمُت واریاہ اَصٕل۔ تَتہِ ہا گژھِ ہے پرٛابلِمٕے تھوڑا بہت۔ ژےٚ چھے پَیی، تَتہِ چھُ میٹِنٛگ ویٹِنٛگ ترٛٲوِتھ، تَتہِ گژھِ پرٛابلِم۔ ژےٚ چھُے واریاہ اَصٕل سوٗنٛچمُت۔ تَلہ وۄتھ تیٚلہِ گاڑِ، ژٕ وَن مےٚ کَتٮ۪ن کیٛاہ چھُ، تیٚلہِ کَرو بہٕ تٔمِس پَتہٕ، اَنَن بہٕ تیٚلہِ ژیٖرۍ تہٕ سُہ وُچھِ نہٕ میجرمینٹ۔ وۄتھ، وۄتھ، بہٕ ہاوَے کوکُن کیٛاہ کَرو۔ اچھا، وَلہٕ۔ مےٚ ہسا وازٕ کَپٲرۍ لاگان یہِ وُرٕ تہٕ بیٚیہِ ٹٮ۪نٛٹَس خٲطرٕ گژھِ آسٕنۍ اَتھ، وَنان چھُکھ نا ژٕ، وَنان مےٚ ووٚن تٔمِس پنڈالہٕ۔ اَہَن، یہِ گژھِ نا۔ تَتھ گژھِ پنڈالَس خٲطرٕ آسُن جگہ، تیٚلہِ اَسہِ چھِ دور واریاہ جگہ۔ پٔژھۍ تہِ اگر یِن تہٕ اَسہِ تِم پٔژھۍ ما چھِ پَتہٕ بیٚہوان ٹٮ۪نٛٹَس منٛز تہِ۔ وٕچھ سا، اگر مےٚ باسان، نِتہٕ ژٕ یہِ سایڈ چھےٚ نا، کِچنَس منٛز چھِ یَتھ منٛز کیٛاہ چھِ، یہِ چھُ پرٛونُے یَتھ منٛز، ییٚتی لاگو أسۍ۔ یوکُن گوٚو یہِ صحن تھاوُن یَلہٕ، یوکُن گوٚو لاگُن ٹٮ۪نٛٹ۔ یَتھ منٛز؟ آ۔ اَتھ منٛز یی اَصٕل پٲٹھۍ۔ ہوکُن گٔے نیٖمُر۔ ژھایلُس۔ اوکُن چھُنا مان ژھٹھ وٹھ باضٲبطہٕ کران۔ آ۔ ہُمِس سایڈٕ نِزِ وُرٕ۔ یَتھ دیٛاوَے بہٕ وٕنۍ ٹیٖن پٔٹۍ پانٛژھ 10 منٛزٕ۔ آ۔ یوکُن لاگنٲیزِ یَتھ ژٕ وُرٕ، پَتہٕ روٗد یہِ کھٔسیٖل ؤسیٖل چھِ یَتھ یَپٲرۍ آمٕژ۔ آ۔ سُہ ژھٕنہ بہٕ وٕنۍ لٔنِتھ تہٕ کانٛہہ غریٖبَس بِچٲرِس اگر ییٚتہِ کینٛہہ گاوا واوا ٲسٕے کٲنٛسہِ تہٕ یہِ دِزِ تٔمسٕے۔ ٹٮ۪نشَن ہیٚزِ نہٕ کینٛہہ۔ ژٕ وَن تہٕ مےٚ ٹاٹھیا بیٚیہِ اَکھ چیٖز۔ کۭتیٛاہ، تقریٖباً کۭتیٛاہ پٔژھۍ آسَن پنٛنہِ حِساب؟ مےٚ چھُنہٕ مہ ہےٚ ژٕ ٹٮ۪نشَن یہِ کوٗتاہ کیٛاہ گژھِ۔ مےٚ چھُ أمِس رُسکِس بشیٖر دیٖنَس ووٚنمُت، أمِس عمرَس ؤنۍ زِ آمدٔنۍ تھٲیزِ مازَس 5 کویِنٹَل کَٹہٕ ماز۔ بیٚیہِ چھُمَس ووٚنمُت 2-5 کویِنٹَل تھٲیزِ ہُہ ویوٚٹھ تہِ، مگر سُہ تہِ گژھِ آسُن آمدُن۔ اچھا۔ مہ ہےٚ سُہ ٹٮ۪نشَن۔ پَتہٕ اَتھ منٛز حظ چھِ خۄجہِ خانٛدرَس منٛز حظ چھِ یِوان، پَتہٕ چھُ اَتہِ آسان قۄدرٔتی شوقٕے خلقَن، أسۍ گژھو خۄجہِ سُنٛد، أسۍ کھٮ۪مو سَلا وَلا تہٕ مہ ہےٚ سُہ ٹٮ۪نشَن۔ پَتہٕ 2 کویِنٹَل علاوٕ گژھِ تیٚلہِ کیٛاہ گژھِ، سُہ ٹٮ۪نشَن نہ گژھِ نہٕ چون ہیوٚن۔ یَتھ پرٛٲنِس مکانَس منٛز چھِ اَسہِ میٹِنٛگ ویٹِنٛگ کُنہِ کَمرَس ترٛاوٕنۍ، تیٚلہِ اَنو میٹِنٛگ تہِ نٔوٕے اَتھ۔ نہ گوٚبرا، اَتھ حظ چھِ میٹِنٛگ ترٛٲیِتھ، اَتھ نہ چھَنہٕ ضوٚرَتھ کِہیٖنۍ۔ اَتھ حظ چھِ ٹھیٖک میٹِنٛگ۔ مہ ہےٚ سُہ ٹٮ۪نشَن، اَسہِ حظ چھِ یِم مان ژٕ پٔژھۍ، جان جان پٔژھۍ چھِ، تِم حظ چھِ اَسہِ ہُتھ نٔیِس مکانَس منٛز واتٕنۍ۔ وۄنۍ حظ ساروی کھۄتہٕ سہلٕے۔ أنٛدرا دِمہٕ بہٕ پانَے نظر، ژٕ ژھٕن تہٕ نوٚو چیٖز ویٖز ییٚتہِ، یِم لٔکٕر ؤکٕر چھِ اَتہِ کیٛاہ تھانٮ۪تھ۔ گۄڈٕ کیٛاہ وَنہِ اِنسان یِمَن موٚزوٗرَن، یہِ ژھٕن تہٕ ڈٲلِتھ اَتٮ۪تھ۔ تہٕ بہٕ دِمہٕ أنٛدرٕ نظر، بیٚیہِ ما آسہِ کانٛہہ چیٖز پَرٕ وَرٕ۔ تہٕ بیٚیہِ وٕچھِ بہٕ، أتۍ چھا یِم سٲری۔ اَدٕ دِیُس نظر ٹاٹھے، وَلہٕ، ییٖتِس کالَس بہٕ موٚزوٗرَن ترٛاوٕ۔ تُل نا، تُل نا، ییٖتِس کالَس کَرٕ بہٕ یہِ حالَس، تھاوٕ بہٕ ہوکُن۔ وۄنۍ ییٖتِس کالَس موٚزوٗر یی، تیٖتِس کالَس تھاوٕ بہٕ یِم یوکُن تَہہ تَہہ لٲگِتھ۔ ٹٲٹھِس تہِ مۄکلاو بہٕ کٲم حالَس۔ یہِ چھِ پرٛانہِ مکانٕکۍ، اوس کِچن سُہ ژھُن وٲلِتھ، یِم چھِ تَمہِ کہِ تہِ لگان پتہٕ کٲنٛسہِ غریٖبس ضوٚرتھ۔ گۄڈٕ چھےٚ گرم تہِ کم۔ اَمہِ سۭتۍ پیٚیَم گۄڈٕ اکھ کتھ یاد، صوبیا کیٛازِ آیہِ نہٕ؟ خٲرٕے گژھِ آسُن۔ سۄ گٔژھ آسٕنۍ گۄڈٕنٮ۪تھ آمٕژ۔ وۄنۍ ہے تٔمۍ مٔشرو سورُے۔ سۄ شوٗبہِ ہا وٕنکٮ۪س۔ خبر آیہِ کیٛازِ نہٕ۔ خٲر، وۄنۍ کَرے بہٕ حالَس کٲم۔ تیٚلہِ گژھَس بہٕ پَتہٕ گَرَے۔ پَتہٕ اَنَن بہٕ تیٚلہِ پنٛنہِ گاڑِ منٛز۔ خٲر، ٹھیٖک چھُ۔ وۄنۍ مۄکلاوٕ یہِ کٲم، بہٕ گژھٕ تٔمِس گَرٕ، بہٕ اَنَے پَتہٕ پنٛنہِ گاڑِ منٛز۔ تٔمِس بِچارِ تہِ کُس چھُ۔ اوس نہٕ قٕسمَتَس۔ کیٛاہ کَرو تَتھ؟ گرمہٕ قہر چھُ۔ وَلہٕ یہِ مۄکلاو بہٕ کُنہِ پٲٹھۍ۔ بہٕ بیٚہمہٕ حالَس شیہلِس۔ بہٕ موٗدُس گرمہٕ سۭتۍ۔ بیٚہمہٕ بہٕ گۄڈٕ شیہلسٕے۔ گرم تہِ چھُ کٲفی۔ چھُنہ صلاح؟ ییٖتِس کالَس کَرٕ بہٕ أمِس صوبیاہَس تہِ فون، ژٕ کیٛازِ آیَکھ نہٕ؟ یہِ کیٛازِ آیہِ نہٕ؟ بیٚیہِ ما چھُس کینٛہہ ملالہٕ؟